کھاگ والٮ۪ن گوٚژھ یہِ آسُن، یِم چھِ أتھۍ گژھان خۄش۔ کیسا ہوا سر، مےٚ تن۔ میرے سواگت، ویلکم، ہوننگ چھُ ژےٚ ییٚتھۍ چینلن منٛز۔ مےٚ چھُ دُکھی، ییٚمِس ببرِ شیرس دُنیا زانہِ ہا، سُہ چھکرووُکھ توٚملہٕ بورِ ہٕنٛدۍ پٲٹھۍ الیکشنس منٛز۔ ییٚمِس پیٚیہِ سیوٚد نارٕ ترٛٹھ کلس افریقہس منٛز، یُتھُے أمۍ بوٗز ببرِ شیرن ہوٗر۔ یا ببرِ شیرن ہا ہوٗر۔ وۄنۍ چھِ أمِس بیٚیہِ تِمے بیان دِتۍ۔ یوگی اننت ناگ، یوگی اننت ناگ۔ مےٚ چھُ باسان، ژےٚ لٔجی یوگی اننت ناگ نہِ کھرِ ہٕنٛز نظر، اوے ہُرُتھ ژےٚ۔ گۄڈٕ چھُنہٕ مےٚ سمجھ یِوان، تِمن اونٛگجن کِتھ پٲٹھۍ ہوٚچھ سۄ مِل، ییٚتھ نہٕ چون ووٹ پیوٚو۔ ژےٚ ما چھُ وَنُن کینٛہہ؟ ابے جلدی بول، کل صبح پنویل نکلنا ہے۔ اگر ژےٚ زینیٛاو، پتہٕ کیٛاہ گژھِ ہا؟ یہ تو کچھ سمجھ کے پرے ہے، بالکل ہی سمجھ کے پرے ہے۔ اس پہ ایک بہت بڑا پرشن چنہ کھڑا ہوتا ہے، یہ کیسے ہو گیا؟ اسہِ چھُنہٕ سمجھ یِوان پانس، أمۍ کِتھ پٲٹھۍ ہوٗر۔ ژےٚ ہیٚچھُتھ سانہِ موٗجوٗب اردوَس منٛز عربی۔ اگر بیٚیہِ کٲنٛسہِ آسہِ ہا ییٖتیٛاہ بیان دیُتمُت، تٔمِس آسہِ ہا زیوِ چپنہِ کھور بنیومُت۔ کھاگ والیو، یہِ کُس طوفان اوٚنوٕ تۄہہِ؟ یہِ تُہنٛدِ موٗجوٗب اردوَس منٛز عربی بیان اوس دِوان، کۄکر ژوٗر کرنس لایق تہِ تھووہن نہٕ، کیازِ کہِ أمِس زانن وۄنۍ سٲری۔ دھوکہ دیا مجھ کو، دھوکہ دیا۔ دُس اوسنس میلی پھُٹووٹھ، مگر أمِس ہیوٗ پیٖس نیرِ نہٕ کھاگ علاقس منٛز کینٛہہ۔ أمۍ یۄس خدمت کریاے پننیو کتھو سۭتۍ، کھاگ والٮ۪ن گوٚو مٔشِتھ، مگر اسہِ گژھِ نہٕ مٔشِتھ کینٛہہ۔ ییٚلہِ تہِ بیان اوس دِوان، زن اوسُکھ آسان چٲڑِس ٲسس منٛز نوٗن تھوٚومُت۔ بارو اوس آسان دِوان، مےٚ دِژٕکھ نہٕ فیسلٹی۔ نہ کوئی مجھے پیسوں ہے، نہ کوئی گاڑی ہے میرے پاس۔ یہ انہوں نے آج تک مجھے قید خانوں میں، ہوٹلوں میں بند رکھا ہے۔ کھاگ والٮ۪ن گوٚو سُہ مٔشِتھ۔ کھاگ والٮ۪ن گوٚژھ یہِ آسُن، یِم چھِ أتھۍ گژھان خۄش۔ کیسا ہوا سر، مےٚ تنے ہوش رووُم۔ کٕم وعدٕ کریاے أمۍ، پتہٕ تِم پوٗرٕ کرِہا یا نہ کرِہا، مزٕ اوس یِوان بوزنس۔ اگر کھاگ والیو یہِ زینرایو، امریکہس دِمہاو أسۍ دھمکی، اسہِ چھُ کٔشیٖرِ منٛز کتھن ہُنٛد نیوکلیئر بم۔ مست پلاننگ۔ نرِ ییٚتھی گوٚو نہٕ اینڈ کینٛہہ۔ وۄنۍ نیرِ دوٚیِم ڈِسک ببرِ شیر زندہ ہے۔ تیوٗت کال چھُ کرُن صبر۔ میرا انتظار کرنا۔ نرِ ویڈیو آو پسند تیٚلہِ کٔرِو لایک، شیئر، بیٚیہِ کٔرِو سپورٹ یتھ چینلہِ یتھ ناو چھُ کٲشُر یوٗٹیوٗب۔